من يشفع شفاعة حسنة يكن له نصيب منها. الحمد لله وحده والصلاة والسلام على من لا نبي بعده. أعوذ بالله من الشيطان الرجيم. قل تعالوا أتل ما حرم ربكم عليكم أن لا تشركوا به شيئا وبالوالدين إحسانا ولا تقتلوا أولادكم من إملاق نحن نرزقكم وإياهم ولا تقربوا الفواحش ما ظهر منها وما بطن ولا تقتلوا النفس التي حرم الله إلا بالحق ذلكم وصاكم به لعلكم تعقلون. سورة الأنعام إمجيشيس آية مباركة كيبران سورة الأنعام أسنزر أكمنزح أكدومزور أكدرونزح آية مباركة يمن آية مباركة عن رئيس ون بذلت يمن شر يعني يوان الوصايا العشر ده وسية ما الله تعلم كيف كيف كانوا من آية تشلوخ بر الله تعالى كرابين ذلكم وصاكم به لعلكم تعقلون ذلكم وصاكم به لعلكم تذكرون ذلكم وصاكم به لعلكم تتقون يعني كانوا من آية تشلوخ بر الله تعالى وسية بها ومن أنزل شر بيشا وانا يمن سوش حقوق العشر يعني ده حقوق عن آية مباركة يمن شيء سوچان كي اسمون بجمنا دين بارنك سيات اندر يل الله تعالى كرابن قل تعالوا تيغنوا عن محمد صلى الله عليه وسلم امر يوان جل النبي صلى الله عليه وسلم مكه المشركين ولو طيب برو كان ساي بيش كان تعالوا مراد ولو برو كن يعني اغو ولو برو ولو سر بي اغو كم فورورد يوسف برو كن كيس ابن كرو اصبر انت كان ساي يي شيء بيان كان اتلو اتلو علي قل تعالوا اتلو ولو سبا سكر تلاوت ما حرم ربكم عليكم يتهم رب انت بتن حرام كو اندرا تمام چیزن ذکر کرنا یہ اللہ تعالی حرام کر مچ بندہ تم باندہ چیز اور یہ مثلا موشے پے نال فرید اخ یوزر امام القرطبی رحمۃ اللہ کو بیان کیت اندر اللہ تعالی دیما امر پے نس پے گبر بس کی ذکر وضاحت ان روکنے کہ کیا ہے تہن ربن تو پے حرام کر مگر تہن ربن کیا ہے پے حرام کر مکہ مشرکان دی اوننا اے پتہ مش کیا ہے تمو اس کی چیز پانے کر من حلال کی سے کر پانے حرام پت کور تم بیان امام قرطبی دبر یت جائے چھ یعنی کیمس پٹھ یہ واجب بیے یم زن داڑی آسن دعا علماء آسن تمن تش واجب کہ تم کرم لوکن روکن بیان کہ کیا چھ حلال ہو کیا چھ حرام تم کرم یم چیز بیان روکن روکن تو بے ونی آس ات اندر یہ زن یہ چھ اللہ تعالی کرا بیان تو یوسا تاہ سی دعوت دین حرام کیا چھ تاہ حلال کیا چھ اسمون حلال تا حرام کرم کی زن اختیار چھ اللہ تعالی سیوت توی چھ نواقض اسلام اندر یعنی انسان اس کم چیز بنا مرتد تمن اندر چھ اخ چیز یہ التحلیل والتحریم تحلیل گو کہ چیز کرن حلال یس حرام آسی اسلام کو تحریم گو کہ چیز کرن حرام یس اسلام آسی حلال کو مش تفعیل با مثلا حلل لیکن حرم یحرم تحریم لیکن تحلیل یا تحریم مراد اگر کہ انسان یہ حق پانس اتنی یہ کہ انسان کیا اسلام از نیرت نبر پت ونی اس اللہ تعالی شکر گوڑن چیز بیان من ما حرم ربكم عليكم تن ربن کیا ہے پر حرام کرمت گوڑن کی اللہ تشرکو به شيئا کہ تو کریون اللہ تعالی سے شریک کو دا شيئا نکرا فی سیاق النفی لا اجابت لا پتہ مضارع لا تشرکو به تم سے کہ جو شریک نکرا اپ شيئا یعنی کہیں چیز کے جو تم سے جو فائدہ سے یعنی عموم فائدہ دیوانی یعنی کہاں چاہے لاکھوں ٹیسے چاہے بوڑے اس طرح تمام قسم کے شرک کرنا آئے گوڑت ہندے کی کرنا گوڑت نکی تہنے ربن کر رہا ہے حرام تو کرو اللہ تعالیٰ سے شرک اس طرح گوڑت نیچ بسیت کیوں کرنا ایسمان پر پر رہتا ہے شرک کیا چھے ایسمان شرک گو اللہ تعالیٰ سنجس یعنی لسان المنظور سندر چھے وہاں جلد پر ہم سے کتاب اور سمجھ وہاں جلد علاو سے کتاب پس لسان المنظور زب ابن منظور ہے بنا چھے یعنی آتندر کے انسان عرب تتناول ابن منظور سن کتاب تاتندر تمو ورمت کی شرک کیا گو ایسو تمام ان شرک آسا گو تسا بناون اللہ تعالیٰ سے کہا ند ند بناون اللہ تعالیٰ سے فی ربوبیتی ہی او الوحیتی ہے تبیسے ربوبیت سندر ہے الوحیت سندر یہ شرک یا عبادت سندر بنائے ہیں تو کہیں دوسرے شرک پاتھ گونا شرک اچھے ذکر سم آگو اکبر بے آگو اسفر اکبر گئی اسلام مدن کا ناش نیبر اور یہ سندر انسان شرک اکبر سندر پیوان چھے انسان تمام عامل جگہ برباد شرک اصغر گئی اس نے اسلام مدن نیبر کڑان چھے نمبر زر تم سے چھن سارے عمل گسان برباد کی سوئی عمل یہ اندر سے پیوان چھے انسان پاتو نے بیت احمد لے پاتو شرک اکبر یہ زم چھے شرک اکبر سے ایک انسان اس یعنی وراثت وغیرہ تم احکام تم گسان تخبر اللہ گو تم اس پر تم اس تیرنے وراثت کی شرک اکبر وغیرہ کہہ رہے
تو بیون شرک اصغر اخ ظاهر شرک اصل جلی بیاگو خفی اشرک شرک جلی شرک خفی جلی مراد گو تو یعنی کا کور لاون یا کا پان لاون کا تراو نل یعنی نظر بعد باش نشان یہ شرک اتھ کرن قسم ہاون غیر اللہ سن یہ شرک یہ ظاہر مگر شرک اصغر بیاگو شرک اصغر اندر ریا کری مثال اگر ریا کری ہے تو کیا شرک اصغر قسم اندر چھ قسم شرک اصغر مگر اگر ایم یہ قسم ہاوان اگر امس نشان تم سن یم سن قسم ہاوان سچ امس معزز واریہ زیادہ اللہ تعالی سے یوتا اللہ تعالی تعظیم یتا پای اگر امس دل اس نہ تم سن تیزا تعظیم تے چیز کو شرک اکبر دل چیز شرک اکبر ام بدر مون شرک اکبر سے ات کیتا نقصانات اسن گوڈ نو چیز شرک اکبر اس انسان کران چھ سچ کران کیا تم اس پٹھن چھ استمیشن مغفرت ان اللہ لا یغفر ان یشرک به ویغفر ما دون ذلک لمن یشاء تم اس کہ اللہ تعالی مغفرت اگر اخت مود اکھ انسان باقی گورا یم تے آسن اللہ تعالی شوانان کہ انسان اگر اللہ تعالی ام وغیر اللہ تعالی سے ملے ملاقات کرے مری تمس اگر اللہ تعالی بیس بخش نہ دی سزا پترا ہے اللہ تعالی یاد یوں اہل سنت والجماعت نے اكيد کبیرہ گنہ کے بارے میں اندر ایم بدر من اشر قسم در چھ بیا یوزن مشتق آسن تمس پتہ نہیں جنت کیا حرام اللہ تعالی شکرہ بیان حرم اللہ تعالی سکور حرام کیا مشتق اس پر نور اللہ تعالی حرام الجنہ ومعواهم النار تمس تکران چھ نار اذا كان وما للظالمين من انصار بيع انس من كان ظالم بل كان ظالم كان انس او الناس صار كل بود ظالم كان شرك شنا وضع شيء في غير محله متعديا ايش بك ايش تشيل الدماء بيع جاء يصنع اتشبان يا بني لا تشرك بالله ان الشرك لظلم عظيم لقمان سنت كرا غور نش نسيت هي باينس نيشس الله تصر كيف زم شرك ان الشرك لظلم عظيم لا مش تاكيد ويس بود شيء ظلم بات عظيم اتشبان بود ظلم تمام الدنيا اصلا اور بے ہون ایسی شرک سے تنشے بیتی یعنی کین چیز اندر انس پر لاغو گسان چھے یا ایتا کین شفاعت وغیرہ انشان گیسی محروم یا مشرق سن خطر پاید شفاعت یعنی دعا کارون مغفرتو اس مشرق اکلی کر مائرن تیم سن خطر سن دعای مغفرت آسان کارون کین ایسی ہون اتندر محمد بن صالح علیہ وسلم نے شکر آگیا رحمت علیہ وسلم کی یوزن بینی مویز مارانا ہے تیم سن خطر تک ایسی دعای مغفرت کارون کیا ایسی شکر ہے سمجھ اللہ تعالی شکر آگیا قرآن فرما کانا للنبی والذین آمنوا نبی صلی اللہ علیہ وسلم خطر چھنے جائز بے مومن ہن خطر جائز ان یستغفروا للمشرکین تم مگر دعائے بکر کرن خطر مشرک کرن تاوی چھنا علماء ان خطر چھن جناز نماز تے نا کمن ان خطر مشرک کرن خطر اور کافر تے گنا او چھک مسند کافر یوزر ہیں یعنی کفر اکبر ہیں تاف مش کرا بیا تم بنی مولس تے تاوی کس انسان بچو نہیں مشن دوی ہوئے سے کیا اللہ تعالی کرے کرے اس پر بیان دوی انشاء اللہ تعالی کرا بیان اللہ تعالیٰ کرا بیان آج جائے بے حسکت ہوتا کیا والدین سے بہترین سلوک اللہ تعالیٰ کرا بیان وبالوالدین احسانا مطلب کیا چھو دویم یعنی اوصاکم اللہ تعالیٰ شکر وسیعت کران وصاکم اچھو اللہ تعالیٰ وسیعت کران بالوالدین احسانا تو کری والدین سے کیا رسر والدین سے کری کیا توی رسر آج جائے چھو اللہ تعالیٰ والدین حق کرا بیان وگرنو کی پور اللہ تعالیٰ پن حق بیان اندر پور بیان حرام چھ شرک دویم اس اندر قرن بیان والدین کی خدمت یعنی حرام شتنس کیا نافرمانی کرنی بکی جائے اللہ تعالیٰ کرا بیان وقضا ربک اللہ تعبدو الا اس قرن وقت بیت مگر وسیعت کا چھونا تاکیدی ہو گئی تا چاہتا کہ وقضا ربک تمہیں ربن فور حکم اللہ تعبدو الا ایا تم اس وقت کرزر کنس ہے عبادت توحید وبالوالدین احسانا والدین سر کرزو رد سلوک اگر تاتا احتم مدن آسنو اما یبلغن احدکم الکب اگر تاتا احتم مدن وایت اخ بڑا پاس یا زواتم بڑا پاس اتے کہ برو کن فلا تقول لهما اوف وغیرہ تا جے چھ نظر کر یہ ترتیب میں ائے بیان کہ یہ جے اللہ تعالی گوٹ بیان کران والدین سے کہ جو کیا بہترین سلوک یوزن یہ اللہ تعالی شکر بیان والدین سے کہ جو بہترین سلوک اخ چھ پے کہ اللہ کرا بیان ذالک وصاکم به لعلکم تعقلون تو شو اللہ تعالی کرا ایمش وصیت تاکہ جو سب جو عقل مند نہ تو سب جو جو سمجھو ایمان کرتی بھی کرا بیان والدین سے رت سلوک کیا کو اس میں کو ڈیٹیل اخ مس کرے ٹاپک اسن دے اگر سنا واری اگر سنا والدین سے دل سلوک کیا گو تخت سے کرین لچ وغیرہ اگر سنا واری اٹا گئے ایم ایم کرتے بھی رحمت اللہ کرا بیان والدین سے سلوک کیا گو بہتر کہ نقط کرا مان من الاحسان دوان الاحسان الى الوالدین دوان والدین سے دل سلوک ملا گو پھر رحم دا تینوں سے اطاعت کر نمبر 8 وحفظهما بیتینوں سے حفاظت کر دینوں سے حفاظت کر کم نشان وین مکرم تفصیل بیان حفظ ہمت تم بچاو کم نشان یم نشان انسان پان رسان چھ بچو دنیا اس میں شر نشان اور اخرت کی شر نشان دیم ام پتہ
وصيانتهما بيتهن بروتكشن كا يدقوا حفظ حفظ صيانة مراد دي أكو شيء تهند ما هم بيتهن كيا كارن يعني تهند حفاظ الكارن وامتثال أمرهما بيتهن فروا برديري كارن مطلع هو يكيس هذا حكم أصلا دي واتير ما هم يتو منا ناسن تيش كيا ما هم وإزالة الركي أنهما بيكنا بيان بيوستن تكليف آيس يا مشقة آيس تمنشن كيا كارن دور اگر تمن کا مشقت آئے اس کا تکلیف آئے سچ کر تمن دور تیش اللہ تعالیٰ کرا بیان ہوا بھی والدین احسان ہے مطلب کیا گو اگر کنسل والدین ایس مشقت اندر تکلیف اندر سچ کیا کرو نیمس دور سچ منشن دور کرو این بطن وَتَرْقُ السَّلْتَنَةِ عَلَيْهِمَا بیا کرا بیان بیا سچ ہیت اتمز وَتَرْقُ السَّلْتَنَةِ عَلَيْهِمَا تمن پٹن چن یعنی حکم لگنی چڑھا ہوں یعنی اگر تمن پٹن کیا شکو بنی آمود بطور حکم را یا بطور چھو تمن آرڈر کرا چھنا کنا والدین آرڈر آسان گئی حکر زی یکر زیت کرن یہ شترا ہو والدین چھن آرڈر کرن یہ بلتے ہنچ اطاعت کرن یعنی امس اطاعتی نہ کرن امس ہنی حکم دنی ہو تیش کرا بیان کہ وستر کی سلطنے کی علیہما اگر تمن پتا آسا روب جاڑا سشترا ہو تمن رہن ہش کرا بیان امام قرطی بی رحمت اللہ کیا وبالوالدین احسانا یعنی احسان الاحسان بالوالدین کی حکم کیا گروہ بیان بڑھنو تیم اچھمان فرما بردری کارن جنرل سن دویم تیہن شروج کر تمن حفاظت کر تیہن پروٹیکشن کر پروٹیکشن کی مشن کرو ات کنے پین نپان خطر گستان چھ اس کے جہنم مشن بچن یا دنیا اخرت کی شر مشن بچن اسے کن چھ خطر دے کرو او سمجھ ات کنے وسان چھ اس کے دنیا ہس مز برو یو نشن تکلیف نشن بچن اسے کن چھ وسان کیا تم تے گن بچن او مو تکلیف ہوش یہ وان چھ سمجھ اتے کنن بے تیہن حفاظت اندر چھ وے تھی کہ یم ہسا یم زن تھا بجرس اندر واتا آسن یم سن تم ہیکان آسن زینت وغیرہ کہین اس دمو تم کم ہوئی تاکہ تہن صحت روز محفوظ تو کیا روز صحت روز محفوظ گو یہ چھ حفظ اندر یہ حفاظت تہن حفاظت کرنے چھ واریہ زیادہ اور سمجھ بیچ یہ تھی کہ حفاظت تہن کرن کہ تہن دس عزت کرن روز کت تہن دس عزت کرن روز کیا رسول اللہ صلی اللہ علیہ وسلم کو بیان حدیث مبارک اندر بیان کرو کہ یعنی تمس انسان سن چھ اللہ تعالی سن لعنت من لعن والدیہ اس کو من پڑھ کے لعنت والدین صحابہ کو بیان اے رسول اللہ صلی اللہ علیہ وسلم یعنی کت کین کر اخ انسان والدین پر لعنت بیان پر کت کین کر اخ انسان والدین لعنت وچو کیا کرو بیان کہ امنشن شنا بچاو شی بے عزت بیان کرو یسبو ابا الرجل فیسبه اباه بیان کرو کہ یہ چھ بیس نے مرز کڑا لکھ تمس مرز بنا بر سوچ ونا امس مقابلہ سندر طور پات او سمجھ اتے کین وایا سب بو امہ عمر رجل اس کرا بیک سما جی بیک سوچ کرا امس امس ونا گو یہ کی جو ہے بنا تے سبب گیا چ بازار خود تمس کرا لانتان یا تمس سبب بنا لانتان کو کین واریا مو چھ تم چھ مارا یا تم چھ پچ تہن دن والے دین ہم چھ اصل لانت وسان گنی بچن ہن موجود بچن ہن بچ کرا تیس غلطی پچ کمن پیوا تم وہ وراٹن تہن والے دین دبان امس روز مول دیو تھی امس روز خاندان دیو تھی امس موش دیو تھی گو حفاظت کرن والے دین ام نشن تھی تیو ہوت عزت تے گتنے گا سو نیرے خراب عزت شروش کرن تھی دیچ اتھے کہ انچو بار یہ اچھی سندر ایوان انہی تیہن روش کیا شکارن اتھے کہ انچو روش تیہن مثال ونکن اگر والے دین چھو یم چھن غیر کراون اتھے کہ انیال چھنا نیرا ونکن مثال اوڈ نیرا دو اس نیرو جہادس پاتن والے دین پرسان جہاد دفاع خطر شرط کہ والدین کیا گئے سن پرسن صحابی آقا ابن کور بیان پیغمبر صلی اللہ علیہ وسلم بیان کو نسکی میں دی تو اجازت بکرہ کیا یعنی جہاد فرموز غیر غیر پوچھ فرموز والدین فرموز فیہ ما جہاد تم نے دون منچ نیا سے جہاد کہتے والدین اگر رسول صلی اللہ علیہ وسلم صحابہ واپس یہ وانچہ سامجھ یعنی یوزن من کے انٹرین چھوانا پیت اس پت کرا فون وغیرہ اس سن صحیح طریقہ جہاد اگر آئیسی جہاد بالطلب یلی حکم رانی وقت مسلمان ہن گیر فوسل یعنی حکم دی نیر سسلم تم ساتن چھ امس مجلس تے اسن یارو تم سا اگر امس مول ون تم ساتن چھ امس تمسن مانو کہ مگر یت چھ کیمس مانو اسن مجلس ما چھ گوڑ تن ضروری گو یت چھ مجلس ما چھ حفاظ چھ نہ یت کوئی فائت حفاظ مجلس ما چھ کہ مول مول ترو اتی ایم پتن چھ نہ حفاظ دی کرا کہ کنت با شکل تم چھ گسان پر نیت کا جواب کرنے تم چھ یہ ملک سنات رہی دار سنات رہی گسا با کن لے و ما چھ حفاظ کرا پین اس مجلس ما چھ ما چھ کرا گو انسان اچھی یم چیز تھاو ذہن اس اندر بے سلم چیز یو ہے گو والدین سے کیا کرو رت سلو توش اللہ تعالی کر بیان ان والدین سے رت سلو کرو اندر شرط کر ایک جائے بیان اگر سچ نشانی بڑا پسند در ہوئے یا
یم وید نبوداب صندر کهین یا یم وید بوداب صندر آخه یه زد تیره سکل توی کهانس خدمت فلا تکل لحوم افتیم عمر سکل این زنه بر بر اف مراد گو یعنی زبون سکل زن لکور لفظی اون من خلاف کی آسمش لکور لفظی که زن زبون سکل من خلاف کهین یه ل آخ انسان که مهملی عمر مطلب ورانشی برای که یا عمر خلاف که ورانشی عمر غزل نگسانشی الله نشان ناریز گسان آسمش گو الله اساسا رضا بدیش تلیر الله و تعالی علیه اول در که آسان رئیس وای در نون چه هر اکلمانیم ایلا معصیت الله الله فرست معصیت که از پیغمبر صلی الله علیه و آله حدیث مبارک بیان قاعده عبد دنیا آسان بیان کرد لا طاعت لمخلوق فی معصیت الله مخلوق کن هزینه اطاعت کرنه الله فرست نه فرمانیان دن یعنی اگر اکلم از احتمال رئیس اکنون وران که لوب دنیا کم حکمران وقت سنشن اطاعت زبردست کرد همیش اگر یہ اکن دی اخ حکم بیکن دیس اکی دیوان رو اللہ تعالی بیا حکم مثال یہ میں ریش کرسو بیکن دیس دیوان اشعاون وان حکمران سے اطاعت کرسو اگر سے ظلم تیائیس جویبیر تیائیس پیان کرو کہ حسر تمہا سن تیر ابن مین سنت آسان اختیاری کرا تمہا سن نماز کرا واری وقت پت آسان پرا تو ایزو فرض نماز پرا وقت اس پر مار نقل ایزو توی تمہن سے پرا تاکی اجرتی میل اردوی اطاعت یا پھر اگر اسی مانو اس کون مانو امساتن حکمرانی وقت اس آتو دین ماننا یت کامی اندر لوکن ہز فرما برداری آئیس دیکھیں دائیس اللہ تعالیٰ سے نا فرمین سین ماننا ایتر کنن چھو والدین والدین ہن چھو ماننا اس مگر اگر تم دین نا فرمانی ہن حکم سچنی وہ ماننا اللہ تعالیٰ شکرہ بیار آج بار اس اندر قرآن کریم اس اندر ایسی سیدن لکمان علیہ السلام کر پائنیس نیچوس ویسیت اندر کورن الله تعالى وصينا وصينا الإنسان بوالديه نفس كل إنسان كه وصية كاتسيت أي نوالديه نسيت ساسا كاتي هنس كه إتا دريس بانش كرا بروك من بيان وإن جاء هداك وإن جاء هداك على أن تشرك بي أجر سو والديه كرني زبر دريس مسير كشرك نوالديه دبني غاس أستان مسكر أستان سبارستش أتان كيش الله تعالى كرا بيان تهون مهم زي تمان خلاف كذب كهن تباد زبوني تمان سارك مهم زي مگر الله تعالى كرا بيان أجر تمان سو شرك كه وإن جاهدك على أن تشرك بي ما ليس فضلت لك ربان يتنر إلي ما يدري دائس كهين فلا تدعهما تهون مهن زمس إطاعت ما يلن يس تهون مانو تنو مراد بو إسنو غاري تغيط تمن سنو اقتريت إس نا الله تلك رأيتي بيان وصاحبهما في الدنيا معروفا تمن سويت روز الدنيا صاحب قص سويت سويت روزو تمن سويت روز الدنيا سمس تويت روز تريك اسمه ما انت سامج گو نافرمانی این والدین ہنس یک کنسن سے مانو دنیا اسماس مگر ایم مراد گاو نقص نیرو تمن خلاف پاچھنا بسا اڑ بنا ہے مشمول سشو بوین بوز لین سے آسام ہے سشو شرک کرام استان برست وغیرہ ہوئی یل سی یونا انچی پاچھ دبان تاوش سبتے مسلم الگ سو بار یوان چو سمجھ تاوش مسلم سا ایتی درویت سکیش دیوا پانا دلیل سی دیوا پانا دلیل اشمی رکناوان یعنی تاو ہیر نشن اشمی شرک اس کو دیوا دعوت تاوش سر مترائی تھی سر بوشن تیمی سر کران کچی شا صحیح کن غلط چی غلط کہ ایت اللہ تعالیٰ کور بیان حکم منزر احنس مگر سوتی و صاحب ہما فی توجہ من سوی سوی روز بس یہ وانچہ سمجھ کہ یہ شک والدین ہیز بار سندر ایسی یعنی بہترین یزن آت بار سندر شک ایتے کہ انشاءاللہ اللہ کرا بیان تمن خلاف ولا تک اللہ ہما افن اف سکر زنگین رسول اللہ سنسن حدیث مبارک شاہ سندر اصلا اک صحابی آتو کور بیان یا رسول اللہ اے اللہ تعالیٰ سندر رسول صلی اللہ علیہ وسلم من احق الناس بحسن الصحبه شو کیا کرو بیان من احق الناس کوس شو احق کیا گو ساری خطن زیاد حق تھا اگا حق بیا اگا احق یعنی اسم التفضیل گرام رسل اسم اگا کبیر ان کا بول بیا اگا اکبر ساری خط بول بیان کرو من احق الناس تمام لوکو مزن کوس شو یعنی زیاد حق تھا بحسن الصحبه صحبت کا تھونا صحبت مرادہ تیمی سے روزن تیمی سے وقت سنگی ہوتی بیان کرو کچھ ساری خطر لکو مزن حق تھاوار تیمی سے وقت ہی بے ہی اصل پوٹ انسان یعنی حسن صحبت بہتر صحبت کمی سے ساری خطر زیاد حق تھاوار یعنی ایس کش اشنا انسان انسانیت کی ایک بار کے یہ من سے مثال استاد ایسی اس امی سے اصل بہتر سلو کرنا ایس یہ وانتا سامجھ ایسا ایس بیا ہمسا امی سے بہتر پوسا ایس امی سے بہتر کرنا ایس رشدار اصلا امی سے بہتر وقتن بہن ایس بیان کرو کہ یہ ساری خطن بہتر وقتن بہن کمی سے کون حق چھ ساری خطن زیاد تم اکور بیان کرو رو کالا امو بیان کرو چین موج کیا کرو بیان چین موج سمہ امو کا ایم بطن کرو بے بے پوسک بارمس بے چین موج
پتہ کور مے تری مٹر فرموز بی چون موج ایم بدر کور مے سوی مٹر ثم ابا کا پچ چون مول ثم اشتراخی خدری با یعنی ایم پتہ نی چون مول اتا زیاد کیفن حق ا بیان کر لیا جائے ماج قران کریم کور واری ہم جانی بیان سورۃ لقمان سندر تے ووصينا الانسان بوالديه حملته امه وهنا على وهن وفصاله عامين على طلاق ربان والدي امس الحسن السلوك سيدي قرر ايدي تذكر كيف سن ماجون حملته امه امس موش بار طلع امس حمل طلع امس حملته امه امس موش امس بار طلع امس انسان سن وهنا على وهن اك تقليب بتن بكس تقليب بتن اك كمزوري بتن بكس كمزوري بتن على طلاق كرائي اهنس كمزوري تبايا گنس می خواتین ہم ساتھ اس کمزوری کو لان چھ ایک وفسال او فی امین بی دون ورن ہن دوت دوت چاو لا تو ایشی وا بیان کرنا زیاد شکون حق عطا بیان کرنا مالش اور ام بتن والدین ثم ادنا کف ادنا ام بتن گیم زن ام بونا سن مثال ام بچ بو یا ام بچ با کس دا الگ تو شو واری لو کہ تم چھ بے با نے دون زبردست کیا سالا مگر مل سے لاڑے چھنا مائی سے لڑے موئے سے نہ ترے بے بار دن کیا شو سالا رسول سم کر یہ کر صحابہ بیان یعنی کوشش سارے ختم زیادہ حق تھا اور سمجھ یعنی اچھا اگر اس بے اس سے اس اگے اندر اگے اندر اس کون سا در آمد یوت پرسل کرنا سورۃ البوئے یا رتن کو بول بول اس کیش کرن یہ وانٹ سمجھ اس تے دپن اچھا بوئے رتن یہ وانٹ اس کی اس سے موقف کا تھا یعنی اسلامی تعلیمات جن سے سلم دور شان سلم بن مریم دور نگوڑن حدیث اسی آد بار سن دو یہ کرے بیان ہوتا ہے عبد الله بن عمر بن عاص او تم کو بیان جاء رجل الى النبي صلى الله عليه وسلم يستعذنه بعد کر بیان نبی صلی اللہ علیہ وسلم بیان کو نہ سوال یعنی سوال کو نہ اجاب فل جہاد جہاد اس میں اجاب فرموس احی الوالدات سے چون والدین چھ زندہ فرموس قال نعم قال ففيه ما فجی فی جہاد فرموس بس تم نے من چھ سے جہاد کہ تین اس کے حفاظت کرو تم تمن کمے تم تمن یعنی پرورش کر یہ سوری تم نے اندر سے کیا جہاد وہ شو جہاد کی فضیلت کیا والدین سید بہنس تہس خدمت کا پرش کیا کیمش فضیلت جہاد صحابی اب مدی اجازت فرموس نہ نیر تو شو یعنی اگر آز ایسے ات کے دن آز نہ کو اس نہ شی والدین اس کی خدمت زیادہ کر اس کیش بنا جہاد ایک منکر چنا میں یہ کہا جہاد منکر حتا کہ آج جائے رسول صلی اللہ علیہ وسلم سود گرامی بیان نیر شی والدین خدمت کر والدین پاسن اتھ کین سنٹرے وچو اکھن دو جہاد یوس اللہ تعالی سن فرما برداری بیکن دس والدین ہن فرما برداری مگر اللہ تعالی سن اتو یہ فرما برداری جہاد فیش فضیلت ام خطر ا ادن کیمس نے درجہ والدین اس خدمت والدین اس خدمت سبحان اللہ ام بدل تریم حدیث ال بات اندر رسول سن کو بیان رجم انف ثم رجم انف ثم رجم انف بیان کو رسول سن ستن جبرائیل علیہ السلام آو تمو کور بیان ام بادن نبی سن فرمو کی تمس انسان سن یعنی تمس انسان سن ناس وسن خاص آلود سگے سن تبا سگے سن بربا تری لیٹن کور کی بیان فرمو کو سس بیان کرو من ادرک ابا وی اند الکبر یم والدین لگ تمس بڑا پسند والدین ایس انس کا تندر بڑا پسند احدهما او کلاهما یا اس اخ نگسس دنوی فلم یدخلاه الجنه پد گاونی تمن سے جنت دیکھل گوالدن کیم سبب چھ جنت اس مزہ کیو دس سبب در امن ان خدر یعنی بربگی اہل خدر ایکو رسس مکات خط سو کو جوڑ کے دعا رمضان کس یت سے بے ور درود اس در نبی صلی اللہ علیہ وسلم حق درود پا اللہ تعالی سن عبادت رمضان شروع اس تھا تری والدین حق احس جو رسول اللہ صلی اللہ علیہ وسلم یعنی چھ سمجھنی حدیث مار اتے کنا یہ بیا حدیث در بیان کرنا رسول صلی اللہ علیہ وسلم بیان رضا ربی برضا الوالد سبحان اللہ یعنی اللہ تعالی سن رضا مندی شو والدین کی رضا مندی سن والدین کا سن رلیس دل کا سن خوش رلیس اللہ تعالی مگر اوتا ان قاعده تھاون یاد کیا لا طاعت لمخلوق فی معصیت اللہ اگر کا انسان ایمز بین والد بس میں میں قدر ان سگریٹ مول بین میں قدر ان کیا سگریٹ یا موج بین میں قدر ان سچ یعنی کرہن دای مجھے کلس کرہن دای یم چھن دنوی حرام اسلام ٹھیک اس مانو ای کنا اس مانو نی کیاز کی شنا فرمانی ہس کو یوان چا سمجھ مگر تہن اطاعت کرو توت یوان چا سمجھ یم زندنے سے نا فرمانی کو نا فرمانی ان چھ مانو کی
Empatan wasaktu rabbi bi sakti walid sakti walid waliden haz na farmanish kat andar yani waliden haz agar narazgi aise to na kimse narazgi Allah Allah ukra narazgi yem satan bayan avkarne bad bad kabira guna tuman andar kya bayan karna ashir Allah ta'ala shirk kar duim duim wa uquq al waliden waliden haz na farmanish kat usu ota yeman hakar andar shmesim hakim bayan karna tadu tikone mizo bayan satan kabira gun andar sh bod guna ورنہ تن اللہ تعالی سے شرک کرن دیم کیا ہے والدین ہنس نافرمانی کریں گا ایک انسان جن والدین ہنس پر یعنی فرما دے کہ اس کو اس کو حفاظت کرنا بیان اچھی بار یہ چیز ہے بے اہل قدر کیا کروں دعا رب رحمهما كما ربيانی صغیرا اس نے خاص کر دعا پانی قدر کرو اور سمجھ کہ بروچ اس مو لکھ چار اس میں ایسے کہ ان کا راش کو ہے میں رب یہ دعا کروں پانی قدر اہل مرنا پتن یم زن رشتہ دار آسن امس والدین سن تمن سچ حسن سلوک کرن تاکہ حق روز برابر موجود یہ ون سمجھ اتھے کہن تو مرت تہن حفاظت کرن مرت تہن حقوق کرن ادا یہ کات سے دیوان تہن دوس اگر آسن والدین یہ آ بیان کرنا حدیث اندر کہ اگر والدین ہن دوس آسن تمن سے رت سلوک کرن سچ کیا والدین سے بہتر سلوک کرن اتھے کہن من اگر نہ والدین آسن کی ہیں ام پتن کیا تیل سے درج میرا کس مثال ماج ہوں کس میلے ماس اور سمے سے کن گون پن گون پن گو انسان فائزی خاص کر وشن والدین نے حقا کریں حق پانا تی شو مکن مشکل کن ون لو ولو قل تعالوا اتلو ما حرم ربكم علیکم تو ہن رب کیا کرنا حرام گڈن کوئی اللہ تشرکو به شیئا رب سے کے جو شرک مکلے او اس توحید الحمدللہ ٹھیک وبالوالدین احسانا بیش والدین سے درود سلو کر مطلب کیا گو والدین حضرت فرمانی کہ جن کی رشنو حرام کر اللہ سبحانہ و تعالی کیم کو حرام گوند کتا علاج کرنا شرک اس دیم کتا علاج کرنا والدین حضرت فرمانی انا کہ گیل شرک اس والدین حضرت فرمانی کے زیادہ زیادہ یہ تو توحید ہے کہ اس والدین حضرت فرمانی کا کیا کام وہ اگر توحید چھ کس انسان مگر ایمش والدین حضرت فرمانی زیادہ زیادہ سمجھن گے ایمش خلل توحید اس کیا چھ ہم ہن توحید وقت ونی مش توحید سندر خلل ا یوتا یہ موحد ہے تو تاسے نا فرمان والدین زیاد ہے تاون امس توحید سندر کیا عمود خلل امس مکمل توحید مش تے تاونیات گوال دین ہن نا فرمانی چھ گسان ایم وجہ چھ شرک کیا چھ شرک وشو قران سندر کہ چھن جائے نا جوڑنا والدین حق اللہ تو سے حق اسے انا بار ہم جائے جوڑنا تا انسان اس پاجی ترتیب تھاون قران کریم چھ یاد گیز چیز تریم کیا بیان کرنا ایم پتہ وبالوالدين يوزن يچ يچ يمزن يعني مكه مشركس مكه مشركان اندر استم كه قبائل يم كه استان يمس اولادن پنن كه كان قتل مس پنن اولادن سن قتل كه تم اي زمان ام بدن سن تم كه كريت يعني اولاد پنن قتل كارن يوزن ي جرم شو دنيا اسمان ايش ممكن تم موجود شو نا ممكن تم موجود الله قول حرام والدین نے نافرمانی پتن حرام بیا پن اولاد کے جون قتل پوچھو یت جائے کہ عالم بیان کرنا ولا تقتلوا اولادکم من املاق پن اولاد کے جون املاق سے یعنی قتل املاق کی وجہ من یعنی بسبب املاق کی وجہ کے جون املاق فقر فاقدی غربت سان کے جون قتل بکی جائے قران سے اندر من خشیت الاملاق یعنی پاک کی خوف سے کر جو قتل امن دنوی نشن حرام اسلام اس امن مت کیا چھ امن دنوی مت کیا یہ اسلام در حرام یعنی قتل کا کیا مطلب ہو من املاک مراد لو خوف سان کہ نہیں پاک سے کر جو قتل کی مطلب گو غربت آئی پاک کشی آئی گرس منشن وہ کھن چنے کی تو کر جو قتل یعنی واقعہ ایک واقعہ سب دی غربت من املاک واقعہ سب دی من خشیت الاملاک میں بھی غربت یہ برونک نسوشن من آمد غربت لوگ شنا من کن کیا ہے دمان بسان سائنس کیا ہے شوانا من کن تو ہے دمان شو کہ تجھ کے لیسے اوور پاپلیشن سا گئی تم شوانا اوور پاپلیشن سا گئی پاک شوانا تم زیر اوور پاپلیشن مراد گو انسان کتے چھے زمین کتا چھے یہ ایک زمین اس پر ایک انسان اس کتا زمین گیسے آسو آخت زمین اس کتا گیسے امیس نیارون کھین خطر چیز گزر امیس کتا گیسے نیارون باقی روزن خطر باقی یوٹیلائز انڈسٹریلائزیشن کوترا کوتا گیسے آسن واقعی سلم پتن دبان لوگ سگے زیادہ ون کیا پائزی ون پائز ہر ایک اس تھاون اپوی اپوی اولاد او سمجھ یا زی زی بچ پتن جمس تھاون پت اس تو منان ہم دو ہمارے دو پت وہ دو ہم دو ہمارے ایک ہمارا ایک پتن ہم دو بس ہم ہی دو یہ وانٹ سمجھ
بیاکھ جماعت ٲس تِم دوٚپ تِمو دوٚپ ہم دوبی نہیں بس ایسے ہی اور سمجھ تِمو کیٛاہ ووٚن دوٚپُکھ أسۍ کرو یعنی ہوموسیکچُوَلٹی ہوموسیکچُوَلٹی ہسا چھِ وجہ اکھ شہوت گژھِ پوٗرٕ اولاد یی نہٕ دُنیاہس منٛز وۄنۍ چھُ سمجھ یعنی اللہ تعالیٰ کوٚر مےٚ یہِ حرام مہٕ کٔرِو تیٖر وٕچھو اَمہِ سۭتۍ کٕم خباست چھِ یِمن برونٛہہ کُن دُنیاہس منٛز یِوان چھُ پنٕنۍ اولاد مہٕ کٔرِو قتٕل کِہینۍ مُسلمانن چھُ یہِ حُکُم آمُت کرنہٕ پنٕنۍ اولاد کٔرۍ زیو نہٕ قتٕل کِہینۍ کیازِ ییٚمۍ انسان اکھ انسان قتٕل کوٚر دُنیاہس منٛز ییٚمۍ نفرن اکھ انسان من قتل رسول صٲب فرمو ییٚمۍ اکھ نفرس قتٕل کوٚر یعنی اکھ مُسلمان قتٕل کوٚر دُنیاہس اندر تٔمۍ کیاہ کوٚر فقہ انما قتل الناس جميعا زن کوٚر تٔمۍ سٲری دُنیا قتٕل کِنہٕ قرآن اندر وننہٕ آو یِتھے کٔنۍ لزوال الدنیا احور عند الله اکھ دُنیا قتٕل کرُن یعنی سٲری دُنیا ختم گژھُن رۄبس منٛز آسان اکھ انسان قتٕل کرنہٕ نِش گوٚو اکھ اندر چھُ یِوان یہِ تہِ اکھ گوٚو والہٕ یعنی اولاد قتٕل کرُن برونٛہہ کُن یہِ اَسہِ بیاکھ حُکُم انسان کٔرۍزیو نہٕ قتٕل بغیر حق سُہ یہِ اَسہِ بیاکھ حُکُم مگر یَتُک کُن آو وَننہٕ خاص کر یعنی والِد یعنی بَچن بَچہٕ کٔرۍزیو نہٕ قتٕل کینٛہہ چاہے کورِ آسہِ لٔڑکہٕ ٲسۍ تَن سَمٕجھ چاہے کورِ ٲسۍ تَن یا لٔڑکہٕ ٲسۍ تَن چاہے تِم زِتھ قتٕل یِن کرنہٕ یِوان چھا سَمجھ چاہے زِتھ یِن تِم قتٕل کرنہٕ یا زینہٕ برونٛہہ یِن قتٕل کرنہٕ زینہٕ برونٛہہ کِتھ کٔنۍ چھُ یِوان قتٕل کرنہٕ دوا چھُنہ کھٮ۪وان چھُنہ کھٮ۪وان ایبارشن خٲطرٕ چھُ کھٮ۪وان دوا تاکہِ حمل گِری اور سَمٕجھ یا باقٕے چیٖز سُہ اَندر سُہ چھُنہٕ جٲیِز اَتہِ منٛز چھُ اکھ مَسلہٕ نیران سُہ چھُ فُکاہ کران مِثال اگر کانٛہہ شخص چھُ یہِ ہیٚکیٛاہ یِتھ کٔنۍ چھُنہ کران بَچہٕ بنٛد اور سَمٕجھ یہِ ہیٚکیٛاہ کٔرِتھ یہِ کِنہٕ نہ یہِ چھا جٲیِز کِنہٕ نا جٲیِز یہِ چھُ نا جٲیِز کیازِ اَمہِ سۭتۍ کیاہ چھُ گژھان نسل کٔشی چھُنہ گژھان نسل چھُ گژھان ختم مگر اگر کٲنٛسہِ زُوَس پٮ۪ٹھ خطرٕ اوس کیاہ اوسُس أمِس زایہِ مِثال زٕ بَچہِ ترٛےٚ بَچہِ اَمہِ پَتہٕ چھِ أمِس ڈاکٹر وَنان اگر أمۍ ژوٗرِم بَچہِ تھوٚو یہِ مَرِ اور تِم چھِ یقیٖنی طور وَنان تِم چھِنہٕ ہُم ڈاکٹر کینٛہہ تِم چھِ یعنی یقیٖنی طور وَنان کہِ أمِس ہسا واتہِ زُوَس خطرٕ اَمہِ ساتہٕ کیاہ چھُ اَمہِ ساتہٕ چھُ قاعدٕ اکھ اِسلامَس اَندَر اَز ضروٗرات تو بیٚیہِ فِلم ضروٗرات ضروٗرتو وِزٮ۪ن چھِ حرام کامہِ کیاہ گژھان تٔمِس اِنسان سٕنٛدِس حقَس پٮ۪ٹھ وۄنۍ چھُنہ أمِس ضروٗرت ضروٗرت کیاہ گوٚو یَتھ ییٚمہِ سۭتۍ نہٕ یُس ییٚمہِ وغٲر نہٕ اِنسان زِندگی روٗزِتھ تَتھ چھُ وَنان ضروٗرت بیٛاکھ گوٚو حاجت ضروٗرت چھُ کَتھ بَناوان حلال حرام کامہِ مِثال اکھ اِنسان چھُ جنٛگلَس اَندَر أمِس چھُنہٕ کِہیٖنۍ تہِ وۄنۍ اَتہِ کھٮ۪نہٕ خٲطرٕ یہِ کیاہ کَرِ ہما نِز تُل را گَیرا باغِن یُس تۄہہِ منٛز کیاہ سَپدِ اللہ تعالیٰ کَران بیان یُس تۄہہِ منٛز سَپدِ عاجِز أمِس چھُنہٕ کِہیٖنۍ تہِ نہ چھُ أمِس بغاوت کَرنُک یعنی نافرمٲنی کَرنُک کانٛہہ یہِ أمِس چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ یہِ بَنیو مُضطر سَپدے اِضطرٲری حالت پَتہٕ کھیٚیِن یہِ کٕم وَزٕ یِم زَن أمِس اللہ تعالیٰ حرامَس تانۍ کٔرۍ مٕتۍ کھنزیٖر آیہِ کانٛہہ آسہِ تیوٗتاہ ییٚمہِ سۭتۍ أمِس کیاہ بَچہِ زوٗ بَچہِ گوٚو نَتہٕ چھُ یہِ حرام ہر أکِس حالتَس اَندَر مگر ہو سکتا ہے کانٛہہ آسہِ ییٚمِس زُوَس خطرٕ آسہِ تٔمۍ اگر یہِ کوٚر تمہِ پَتہٕ یُس زَن چھُ سُہ تٔمِس اِنسانَس چھُ تَتھ اَندَر گُنجٲیِش یِوان چھِ سَمٕجھ نَتہٕ چھُ یہِ کیٛاہ حرام کَرُن کانٛہہ اِنسان دَپہِ مےٚ چھِ زٕ بَچہِ یا ترٛےٚ بَچہِ اور بہٕ کیازِ یعنی بہٕ کیازِ تھاوٕ بہٕ ژوٗرِم بَچہِ اَمے موٗجوٗب کَرٕ بہٕ یہِ یعنی بہٕ کَرٕ بہٕ ایبارشن اَتھ اَندَر یہِ چھُ حرام اِسلامَس اَندَر تَوَے اَو یعنی اِنزال کَرنہٕ یعنی بیان کَرنہٕ سُہ چھُ حرام اِسلامَس اَندَر یہِ برونٛہہ کُن کُنہِ ساتہٕ موقعہٕ اَکھ موضوٗع اَکھ کُنہِ ساتہٕ آسہِ وٕچھو وُنہِ یَتھ اَندَر مُسلمان آو وَننہٕ تُہۍ تھٲیزیوکھ زیادٕ زیادٕ اولاد صحابی اکھ آو دوٚپُن مےٚ حظ چھِ خاتوٗن اکھ بہٕ کَرٕ ہا تٔمِس سۭتۍ نِکاح بیان کوٚرُس کیٛاہ فرمووُس وٕچھ یعنی تٔمِس کوٚر بیان سُہ ہَسا چھُ جمیٖل واریاہ خوٗبصوٗرت بیٚیہِ چھِ سُہ واریاہ بہتریٖن تہٕ بہٕ بیٚیہِ چھِ اَصٕل تہٕ بہٕ کَرٕ ہا تِمَن سۭتۍ نِکاح فرمووُس تٔمِس وَنان نہ تٔمِس سۭتۍ کٔرۍزیو نِکاح کِہیٖنۍ مگر تٔمۍ کوٚر سۭتی بیان دوٚپُن فَإِنَّهَا لَا تَلِدُ مگر سُہ ہیٚکہِ نہٕ اولاد دِتھ تٔمِس ہیٚکہِ نہٕ اولاد دِتھ کِہیٖنۍ سُہ چھُ واریاہ خوٗبصوٗرت بہٕ کَرٕ ہا تٔمِس سۭتۍ نِکاح مےٚ چھِ پَسنٛد سُہ فرمووُس نے تٔمِس سۭتۍ کٔرۍزیو نِکاح سۄ آو دوٚیمہِ لَٹٮ۪ن تہِ بیٚکہِ ساتہٕ فرمو بہٕ کَرٕ ہا تِمَن سۭتۍ نِکاح فرمووُس نہ ترٛیٚیِمہِ لَٹٮ۪ن تہِ فرمووُس نہ پَتہٕ کوٚر تٔمِس وۄنۍ بیان فرموُکھ تَزَوَّجُ الْوُدُودَ الْوُلُوج فرمووُکھ نِکاح کٕمَن سۭتۍ کٔرِو دۄیہِ قٕسمٕچَن خاتوٗنَن سۭتۍ نمبر اَکھ یُس زَن محبت کَرَن واجنہِ آسہِ پنٛنِس خاندارَس وُدوٗد وُدوٗد گوٚو واریاہ محبت کَرَن واجنہِ اور سَمٕجھ وَلوٗد بیٚیہِ زَن اولاد دِنہٕ واجنہِ آسہِ یِم زَن اولاد زٮ۪ن تہِ یِوان چھِ سَمٕجھ تِمَن سۭتۍ کٔرۍزیو نِکاح پَتہٕ کوٚر بیان فَإِنِّي مُقَاصِرُكُمْ بہٕ ہسا آسہٕ یعنی تُہۍ ییٚمہِ ساتہٕ تُہۍ زیادٕ ٲسِو قیامَس اَندَر بَس مےٚ ہسا آسہِ فخٕر سُہ قیامَس اَندَر کِہیٖنۍ میٲنۍ اُمت تہِ چھِس واریاہ زیادٕ یِم زَن یعنی وٕنکٮ۪ن چھُنہ یِم یِم وَنان چھِ أسۍ جیوٗز یا باقٕے یِم زَن کرٛسچَن وغیرہ یِم زَن مِشنٔری چھِ اِسلامَس خِلاف یِمن ہٕنٛز کوٗشِش اکھ چھِ مُسلمان ہٕنٛز تعداد گٔژھ گژھ دُنیاہَس اَندَر ختم یِوان چھِ سَمٕجھ
মুসলমান হতে আদালতে দুনিয়া আসলে কে গেছে আমি বলছি মুসলমান কুমন মরিয়েছে মুসলমান মুসলমান সানা এমন মরিয়েছে দুই মুসলমান সাগাসন মারিন কি তাকি হতে আদালতে দুনিয়া আসলে কে ওরিয়ে গেটত ওরিয়ে কাম মুসলমান পাকা ইতপাত তাই মুজি ফিক্স ইনসান ট্রাউন ইয়াদ কি আল্লাহ তাআলা সিউজন এনে ফিক্স ইনসান আওলাদ দি এমএস পাই দি কি কারণ রুচ না আল্লাহ তাআলা শরা ইয়া হুকুম ওয়ালিদাইন দি কি তুই কের জন্য আওলাদ পানন কাতল কেন মেন ইমলা খোপ কি ওয়াজা কি এনে ফাকরি কি ওয়াজা গুরবত কি ওয়াজা না গুরবত আই ইবাইন না ওয়াজা মারমু কা ইনসান জান্দা বি শুজাং লাসমা দবাই ইবনু উসাইমা রাদিয়াল্লাহু আনহু বয়ান রিয়াদুস সালিহিন সামনে কি যায় كتاب الأربعين كشاف اسنا 40 نووي كشاف اسنا كراي كي جابر حديث مبارك يا جاي حديث مبارك شنو مشهور حديث دربنا اوكي اكس انسانس يعني امسن يجمع احدكم في بطن امه ساس شمان صج هند من بناو بات بغير تنر كرا شاف اسنا كي جابر دبر يلمن يمان كي كا ايش جايز كي اخ انسان غيراي طن حمل يعني ابورشن كرناي تمنى قدان شن جايز دمس اگر اکیان دوس خطر بڈس جانس لیکن اس لکتی جانس خطر کیا کرو تو تو اچھنی جویس پانچ دیوان سے نوکن مثال دمان تو اس اگر اس زنا فراس یا اس لاکو لڑکا اخ بیا اسی بورڈ نہ فراق یہ میں آسان کہتی جنگل اس میں دمان کہیں بیان کھن خطر وہ بنے زبردست پیاس چھ نے کہیں چھ کیا ایم بڈی چھئی جویس کی یہ مارے لکتس دپ بچ پان چھج گئی دمس ماشی جوی دمس بڈس من دپ خطر شی جویز سمارم لکٹ تو سبچ پان پیش کر